عاشقن خٲطرٕ تہِ گژھِ نا کینٛہہ آسُن۔ یہِ عاشق آسان، مگر عمل آسہِ کمٕے پہمتھ۔ نبی سُنٛد محبت، راتھ دۄہ آسان سر کٹاونہٕ خٲطرٕ تیار، نبی صٲبنِس عزتس پٮ۪ٹھ تہٕ ناموسس پٮ۪ٹھ، رسالتس پٮ۪ٹھ تیار آسان، پنُن مال، جان، عیال قربان کرنہٕ خٲطرٕ تیار۔ مگر خبر کیٛاہ دٔلیٖل چھےٚ، عمل چھِنہٕ صحیح پٲٹھۍ کران، عمل چھِنہٕ مُکمل کران، تِمن مُتعلق کیٛاہ بیان چھُ؟ محبت چھُکھ، یاد رکھنا، محبت چھُکھ، مگر عمل چھکھ کم۔ مگر بہٕ چھُسو گُزٲرِش تۄہہِ گۄڈٕنیتھ کران، ییٚلہِ محبت أسۍ تھاوو، عمل کرنٕچ کوٗشِش تہِ کرو۔ تِکیٛازِ نبی صٲب گوٚژھ اَسہِ پٮ۪ٹھ قیامتُک دۄہ فخر تہٕ ناز، یُس مےٚ دروٗد پرن وول اوس، یُس میٲنِس ناوس پٮ۪ٹھ مرن تہٕ مِٹن وول اوس، سُہ نہ اوس نہٕ بے عمل، سُہ اوس عملہِ منٛز تہِ مُکمل۔ کروا انشاءاللہ کوٗشِش؟ کروا کوٗشِش انشاءاللہ؟ تُہۍ چھِوا یژھان اَسہِ وَنہِ نیٚبرٕ کنہِ کانٛہہ، یِم ہا گٔے نبی صٲبٕنۍ داغدار، وٕچھِو، یِم ہا چھِ بے حیا۔ یژھان چھِوا یہِ داغ لگُن؟ یہِ داغ گوٚژھ لگُن۔ یہِ داغ چھُنہٕ اَسے یوت لگان کینٛہہ، یہِ چھُ لگان نبی صٲبنہِ غلٲمی پٮ۪ٹھ۔ چھُنہ لگان؟ نہ، یُس أسۍ دعویٰ چھِنہ کران، أسۍ چھِ نبی صٲبٕنۍ غلام، اَتھ پٮ۪ٹھ دِمو نہٕ أسۍ آنچ یِنہٕ۔ أسۍ کرو انشاءاللہ کوٗشِش عمل کرنٕچ انشاءاللہ۔ انشاءاللہ۔ مگر باے the وے گٔے کانٛہہ غلطی، مگر ایمان چھُس مُکمل، میون نبی چھُ زانان، ایمان چھُس مُکمل، مےٚ کٔر غلطی، مگر میٲنِس نبیَس چھُ معلوٗم، فلٲنِس اُمتِس ڈوٚل کھۄر۔ یقیٖن چھا سارنٕے؟ ہاں؟ أسۍ چھِ پھُٹراوان نٮ۪ماز، مگر سٲنِس نبیَس چھُ معلوٗم، از کۭتیاہو مُسلمانو پٔر وَشہِ مسجد منٛز باجماعت نٮ۪ماز۔ یقیٖن چھُوا سارنٕے؟ مگر سانہِ محبوٗب فِکرے چھُنہٕ تران، أسۍ نہٕ حض مُکمل عملہِ منٛز کینٛہہ، مگر چانہِ خٲطرٕ، چانہِ عزتہٕ خٲطرٕ چھُ پنُن پان، پنُن جان، پنُن اہل و عیال قربان کرنہٕ خٲطرٕ تیار۔ سٲری ہا؟ سٲری ہا؟ یُتھُے اوس صحابی اکھ، اللہ اکبر۔ بخاری شریف۔ کیٛاہ سا چھُ؟ یِتھ پٲٹھۍ ییٚلہِ پوٚر، اَتہِ کیٛاہ نیرِ؟ بخاری شریف، کتاب الحدود۔ یاد تھاوو سارنٕے؟ چلو، ریکارڈنگ تہِ چھِ گژھان، پرواے چھُنہٕ کینٛہہ۔ بخاری شریف، کتاب الحدود۔ بخاری شریف، کتاب الحدود معنی گوٚو، اتھ منٛز چھُ تِمن حدن ہُنٛد ذِکر، یعنی کتھ جُرمس پٮ۪ٹھ کیٛاہ حد چھُ لگان۔ زانی یُس آسہِ، تٔمِس کیٛاہ چھُ سزا حض؟ سزا، سزا، اسلٲمی عدالت، اسلامی لا، اسلٲمی قانون مطابق کٔمۍ کُس سزا کوٚر تہٕ تتھ پٮ۪ٹھ کُس، کٔمۍ کُس جُرم کوٚر تہٕ تتھ پٮ۪ٹھ کیٛاہ سزا چھُ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال حدثني خالد بن يزيد عن سعيد بن أبي هلال عن زيد بن أسلم عن أبيه عن عمر بن الخطاب رضي الله تعالى عنه أن رجلا عن عهد النبي صلى الله عليه وسلم كان اسمه عبد الله۔ اَمیُک معنی وَنہٕ بہٕ۔ فرماوان، یِم راوی چھِ اَتھ اینڈس پٮ۪ٹھ چھِ یہِ روایت واتان عمر بن خطابس تام۔ فرماوان، عمر بن خطاب چھُ کران بیان، بوٚڑُے صحابی۔ سٲری صحابی چھِ تھٔدۍ، مگر چوٗنٛکہِ فاروق اعظمس چھُ پنُن اکھ مقام، فاروق اعظم رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، نبی صٲبُن چھُ زمان، عہد نبی صلی اللہ علیہ وسلم، عن عمر بن الخطاب رضي الله تعالى عنه أن رجلا، رجل کٔمِس وَنان؟ شخص، شخص، ہا؟ أن رجلا، اوس اکھ شخصا، على عهد النبي صلى الله عليه وسلم، كان اسمه عبد الله۔ فرماوان اکھ شخصا اوس نبی صٲبنِس زمانس اندر، أمِس اوس ناو حضرت عبداللہ رضی اللہ تعالیٰ۔ عبداللہ، وكان يلقب حمارا۔ لقب اوسُس حمار۔ يلقب حمارا۔ أمِس اوس لقب، لقب ٲسۍ أمِس دِوان، تخلص۔ کیٛاہ اوسُس؟ جواب دِیِو سا، کیٛاہ اوسُس؟ حمارا۔ وكان يضحك رسول الله صلى الله عليه وسلم۔ فرمان أمِس کیٛاہ کٲم ٲس؟ فرمان یہِ اوس اسناوان رسول کریم۔ سبحان اللہ۔ أمِس کیٛاہ کٲم ٲس؟ یہِ چھُ بخاری۔ یہِ اوس اسناوان۔ صُبحٲے یِوان، یہِ اوس ہٮ۪سٕے مذاق کران رسول کریٖمس سۭتۍ۔ اہنٛزن یِمن کتھن پٮ۪ٹھ اوس اسُن تراوان محمد رسول اللہ۔ اللہ۔ یہِ صحابی نبی صٲبس اسنایہِ۔ أمۍ یہِ صحابی ہیٚکیا نارس منٛز دٔزِتھ؟ یُس نٔبِس کارٕے آسہِ یِہوٚے، ییٚمۍ تمام کارن آسہِ چھُٹی کٔرمٕژ، ییٚمۍ عیال آسہِ أتی ترٛوومُت، خانٛدارِنۍ أتی ترٛٲومٕژ، أمِس آسہِ اَکُے کار، صُبحٲے آسہِ گاش کھۄلان، یِوان آسہِ نبی سٕنٛزِ بارگاہہِ منٛز، اسناوان آسہِ رسول کریم۔ اللہ۔ یہِ گژھِ عاشقٕے آسُن کِنہٕ بیٚیہِ کانٛہہ؟ أمِس چھُ عاشقہ بیٚیہِ کانٛہہ؟ اللہ۔ يضحك رسول الله صلى الله عليه وسلم، وكان النبي صلى الله عليه وسلم قد جلده في الشراب۔ مگر بدقسمتی، اکہِ اَنٛدٕ اوس اسناوان رسول کریمس، یاد تھٲیزیو، بہٕ کَمہِ پٮ۪ٹھ پران؟ بخاری شریف پٮ۪ٹھ۔ اکہِ اَنٛدٕ اوس اسناوان رسول کریمس، مگر بیٚیہِ اَنٛدٕ ٲس أہنٛزٕے شکایت واتان پرٛٮ۪تھ دۄہ، یا رسول اللہ، یُس حظ یہِ عبداللہ چھُے، یُس حظ ژےٚ اسناوان چھُے صحابی، مگر یہِ حظ شراب چٮ۪وان۔ اکہِ اَنٛدٕ اوس اسناوان رسول کریمس، مگر بیٚیہِ اَنٛدٕ ٲس أہنٛزٕے شکایت واتان، یُس حظ اسناوان تہٕ گِنٛدناوان چھُ، یا رسول اللہ، یِہوٚے حظ چھُ شرابس منٛز ملوث۔ فرموون، کۭتیاہ پھِرِ آو نبی سٕنٛدِ حُکمہٕ، نبی سٕنٛدِ اجازت أمِس کورٕ تہِ دِنہٕ۔ واریاہ پھِرِ آیہِ۔ اکہِ اَنٛدٕ اوس اسناوان رسول کریمس، بیٚیہِ اَنٛدٕ اوس یِوان شیٚچھ، آز تہِ حظ چوٚنُے شراب۔ صُبحس اوس بیٚیہِ یِوان، آز تہِ حظ چوٚنُے شراب۔ یپٲرۍ اوس اسناوان۔ نبی صٲب اوس أتی کران حُکم، دِیِو سا کورٕ۔ اللہ اکبر۔ فأتي به يوما۔ مگر اکھ دۄہ آو، یومن۔ اکھ دۄہ آو۔ فأمر به، امر کتھ ونان؟ حُکمس۔ فأمر به فجلد۔ فرمان اکھ دۄہ آو یِتھے پٲٹھۍ، واریاہ دۄہ ٲسۍ اوٚتام گٔمٕتۍ، اکہِ اَنٛدٕ اوس اسناوان تہٕ بیٚیہِ اَنٛدٕ ٲسِس کورٕ لگان، کیازِ غلطی اوس کران شراب، شراب گِنٛدٲنی ہر لۄکٕٹ کتھا چھِ۔ فرمان اکھ دۄہ ووت سُہ تہِ، یِتھے پٲٹھۍ آو اکھ دۄہ، أہنٛز آیہِ بیٚیہِ تہِ شکایت، اے سانہِ محبوب، یہِ حظ بیٚیہِ تہِ شراب چٮ۪وان، یہِ نہ حظ سُدھریو نہٕ زانٛہہ۔ فرماوان نبی صٲبن دیُت بیٚیہِ تہِ حُکم، فأمر به فجلد۔ فرماوان بیٚیہِ دیُت نبی صٲبن حُکم حسبِ معمول، دیٖوُس کورٕ، کیازِ ییٚلہِ نہٕ واپس پھیوٗرٕے دیٖوُس کورٕ۔ فرماوان، فقال رجل من القوم، دپان اَمے قوم منٛز گوٚو شخص اکھ کھڑا۔ کمہِ قوم منٛز؟ یِموٕے صحابیو منٛز گوٚو شخص اکھ کھڑا۔ کیٛاہ ووٚنُن؟ اللهم العنه ما أكثر ما يؤتى به۔ دوٚپُن، لعنت ٲسِن أمِس شخصس، منٛدچھان تہِ چھُنہٕ۔ اکہِ اَنٛدٕ چھُ نبی صٲبُن غلام، مگر بار بار چھِس کورِ لگان۔ اکہِ لٹہِ گٔیے غلطی، دۄیہِ لٹہِ گٔیے غلطی، ترٛیٚیہِ پھِرِ گٔیے غلطی، مگر یہِ چھُ اکہِ اَنٛدٕ اسناوان رسول کریمس، اکہِ اَنٛدٕ چھُ عاشق، اکہِ اَنٛدٕ چھُ نبی صٲبنہِ محبتٕکۍ دم بران، مگر بیٚیہِ اَنٛدٕ چھِس کورِ تہٕ کورِ لگان۔ یہِ نَے منٛدچھان تہِ چھُنہٕ۔ ونس نا، ہے ونس نا، ہے لعنت ٲسِنس، أمۍ کوٚر لعنتُک لفظ استعمال۔ فلعنه، اللهم لعنه ما أكثر ما يؤتى به۔ أمۍ وۄنۍ یہِ تہِ لٹہِ غلطی کٔر، مگر یہِ چھُنہٕ سُدھرٲنی۔ ٲسنس تیٚلہِ لعنت۔ مگر نبی صٲبن کیٛاہ ووٚن؟ فقال، نبی صٲبن فرموو، فقال النبي صلى الله عليه وسلم، لا تلعنه، لعنت ما کروس۔ سبحان اللہ۔ لعنت ما کروس۔ اللہ۔ لعنت ما کروس۔ نہ کیازِ کروس نہٕ، تیٚلہِ کیٛاہ چھُ؟ فوالله، قسم حظ چھُم خۄداے سُنٛد۔ یہِ کُس فرمان؟ شخصن أکۍ کرے لعنت، کیازِ یہِ چھُنہٕ سُدھران؟ یہِ چھُ دۄہے دۄہے کران غلطی۔ اکہِ اَنٛدٕ چھُ اسناوان رسول کریمس، محبت چھُس، بیٚیہِ اَنٛدٕ چھُ یہِ شراب چٮ۪وان، یُس گِنٛدان یہِ حرکت۔ ٲسنس تیٚلہِ لعنت رۄب سٕنٛز۔ فرماوان نبی صٲبن فرمووُس، لعنت ما وَن، لا تلعنه، لعنت ما کر، فوالله، قسم چھُم خۄداے سُنٛد، ما علمت، مےٚ چھُ علم، ما علمت، مےٚ چھُ علم، بہٕ چھُس زانان۔ مےٚ کُن تھٲیوا خیال، تیٚلہِ وَنہٕ بہٕ۔ مےٚ کُن تھٲیوا خیال، سارنٕے چھا مےٚ کُن خیال؟ ما علمت، مےٚ چھُ علم، بہٕ چھُس زانان، لعنت مہٕ کرُس، بہٕ چھُس زانان، یہِ کیٛاہ چھُ، کیٛاہ چھُ؟ إلا انہ یحب اللہ ورسولہ۔ أمِس ما کر لعنت، یا چھُ یہِ محبت کران خدایس سۭتۍ بیٚیہِ خدایہِ سٕنٛدِس رسوٗلس۔ اللہ۔ ییٚمِس نہٕ محبت آسہِ، اگر تٔمۍ عمل آسہِ کٔرمٕژ، مگر تُہنٛز عمل چھِ ضایع، یہِ چھُ قرآن۔ مگر ییٚمۍ چھِ عمل کٔرمٕژ کم، مگر نبی صٲبُن چھُس محبت، رسول کریمن ووٚن، لعنت مہٕ ؤنِو، سُہ چھُ خدایس سۭتۍ تہِ محبت تہٕ مےٚ سۭتۍ تہِ محبت۔ تۄہہِ باسہِ فرق کینٛہہ؟ اپوزِٹ گوٚو۔ ہُمِس گوٚو یِژٕے یٲژ غلطی۔ تٔمۍ کَرے ابو بکر صدیق رضی جیسا صحابی، فاروق اعظم جیسا صحابی۔ أمِس گٔیے یُتُے یوت، أمۍ ییٖژاہ عمل ٲس کٔرمٕژ، أمِس گٔیے یِژٕے یٲژ غلطی، آواز گٔیَس بُلند کٕہٕنٛدِ کھۄتہٕ۔ رۄبَن دوٚپُس، "أن تحبط أعمالكم وأنتم لا تشعرون"۔ ایمان تہِ کَرے ضایع، عمل تہِ کَرے ضایع، اگر نہٕ ژٕ مقام مصطفیٰ سمجھُتھ۔ مگر یپٲرۍ چھُ اکھ شخص، اپٲرۍ چھُ اکھ شخص، پرٛٮ۪تھ دۄہ چھُ واتان شکایت، حد تہِ گٔیَس جٲری، کورِ ؤتھِس دۄہے دۄہے چھِس کورِ وسان، شراب ترٛاوُن چھُنہٕ چٮ۪وان، شراب چیوٚن چھُنہٕ ترٛاوان کِہیٖنۍ۔ مگر أمِس وَنیو أکۍ شخصن لعنت، نبی صٲبن ووٚنُس، خبردار، قسم چھُم خدایہِ سُنٛد، یہِ چھُ محبت کران خدایس سۭتۍ بیٚیہِ خدایہِ سٕنٛدِس رسوٗلس۔ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ معاملہ ہے؟ مےٚ باسان، اَسہِ پَزِ اَتھ منٛز وَسُن، اَسہِ پَزِ یہِ وٕچھُن، ٲخٕر وجہ کیٛاہ چھُ۔ زانوا؟ زانُن چھا سٲری یَژھان؟ ٲخٕر أمِس آسہِ یہِ غلط کامن تیٚلہِ۔ ہاں؟ آیہِ، یہِ اوس مےٚ حوالہٕ کوٚرمُت بُخاریَس منٛز، ہاں؟ عمدۃ القاری فی شرح صحیح البخاری۔ یہِ اوس بُخاری شریف اوس۔ مگر ییٚلہِ وۄنۍ کہِ اَتھ چھُ ترجمہٕ یوت، وٲرڈ ٹُو وٲرڈ، ٹھیٖک چھا؟ وٲرڈ ٹُو وٲرڈ ترجمہٕ۔ مگر ییٚلہِ اَمہِ کِس شرحس منٛز گژھو، عمدۃ القاری فی شرح صحیح البخاری، اَتھ اندر اَتھ حدیثس شرح گوٚمُت، فرمان آخر وجہ کیا تھا، آخر راز کیا تھا، أمِس صحابیس کیٛاہ عملہ ٲس یِژھ؟ شراب چٮ۪تھ تہِ آو أمِس وننہٕ، مہ ؤنِوس لعنتی، یہِ چھُ محبت کران خدایس سۭتۍ، بیٚیہِ خدایہِ سٕنٛدِس، خدایہِ سٕنٛدِس، صلی اللہ علیہ، صلی اللہ علیہ۔ عمدۃ القاری فی شرح صحیح البخاری، امام بدر الدین عینی علیہ رحمہ کرن بیان۔ فرماوان، ییٚلہِ اَمہِ کِس سندس منٛز تُہۍ ؤسِو، وجہ کیا تھا؟ آخر راز کیا تھا؟ فرماوان، یہِ شخص کیٛاہ اوس کران؟ فرماوان، یہِ اوس صُبحٲے نیران، کُنہِ دۄہ ییٚلہِ سفرس پٮ۪ٹھ گژھِ ہے، یہِ اوس اورٕ انان گفٹ رسول کریمس خٲطرٕ صلی اللہ علیہ وسلم۔ ییٚلہِ کُنہِ سفرٕ پٮ۪ٹھ یِیہِ ہا نا، کُنہِ جایہِ گژھِ، یہِ اوس انان، یہِ اوس نبی صٲبنِس خدمتس منٛز انان کینٛہہ کھٮ۪نہٕ چیٖز۔ کھٮ۪نہٕ چیٖز کیٛاہ اوس انان؟ امامو لیکھِتھ، دوٚپُکھ، یہِ اوس ماچھ انان نبی صٲبنہِ خٲطرٕ صلی اللہ علیہ۔ یہِ اوس ماچھ انان کٕہٕنٛدِ خٲطرٕ؟ نبی سٕنٛدِ خٲطرٕ اوس انان ماچھ۔ کران کیٛاہ اوس یِمن؟ شراب چٮ۪وان۔ شراب اوس چٮ۪وان، مگر بیٚیہِ کیٛاہ اوس کران؟ یہِ اوس اسناوان۔ مشٲوی ما؟ یہِ اوس اسناوان کٔمِس؟ مگر اسناوان کیٛازِ اوسُس؟ یہِ لیوٚکھ امامو۔ امامو ترٛٲو نہٕ کٕہٕنۍ کتھ۔ ژےٚ کیٛازِ چھُ یِوان وننہٕ ژٕ مان صرف قرآن تہٕ حدیث؟ بس اَسہِ سوٗنٛچو حدیث تہٕ یُتھُے یوت مانہِ یہِ۔ اَمہِ پتہٕ اوس نہٕ کِہیٖنۍ مانُن اَسہِ۔ تۄہہِ ترٛٲو فِکر؟ نہیں۔ أسۍ چھِ وٕچھان اَمہِ کِس سرس منٛز بیٛاکھ کیٛاہ چھُس۔ ٲخٕر کیٛازِ اوس اسناوان رسول کریم صلی اللہ علیہ وسلمس؟ اُہُنٛد اسناوُن کیٛازِ بنیو وجہ کہِ أمِس کرے صحابیو لعنت، مگر نبی صٲبن ووٚن، لعنت مہٕ کٔرِو، سُہ چھُ محبت کران خدایس سۭتۍ بیٚیہِ خدایہِ سٕنٛدِس۔ فرماوان، ییٚلہِ یہِ کُنہِ جایہِ گژھان اوس، اورٕ اوس یہِ یِوان، یہِ اوس نبی صٲبنہِ خٲطرٕ ماچھ انان۔ کیٛاہ اوس؟ کیٛاہ اوس انان؟ ماچھ انان۔ فرماوان، ییٚلہِ ماچھ اوس انان، نبی پاک صلی اللہ علیہ وسلم ٲسۍ یہِ ماچھ کران نوش، نوش ٲسۍ فرماوان، ییٚلہِ ماچھ ٲسۍ نوش فرماوان، فرماوان، منٛزٕ ٲسۍ بیٚیہِ کینٛہہ دُعا گژھان، یاد تھٲیزیو، منٛزٕ ٲسۍ بیٚیہِ کینٛہہ دُعا گژھان، أمۍ اوس یہِ ماچھ آسان وضوٗ مونمُت۔ کیٛاہ اوسُن آسان؟ وضوٗ چھُ وقتہٕ فِکرِ تران؟ اُدھار۔ أمِس ٲسۍ نہٕ پونٛسَے آسان۔ یہِ اوس غریٖب فیملی سۭتۍ بِلانٛگ کران۔ یہِ اوس اکھ غریٖب شخص اکھ۔ أمِس اوس نہٕ کِہیٖنۍ۔ مگر ییٚلہِ کُنہِ جایہِ واتان اوس، یہِ اوس دَپان، توتہِ نِمہٕ پنٛنِس محبوٗبَس کانٛہہ چیٖز۔ مگر پونٛسَے ٲسِس نہٕ آسان۔ ییٚلہِ یہِ اَنان اوس، ییٚلہِ وۄنۍ یہِ تُلِتھ اوس اَنان یِتھَے پٲٹھۍ، ییٚلہِ وۄنۍ یہِ وۄزُم اوس اَنان تُلۍ تُلۍ، فرماوان، نبی صٲبَس اوس کھیٛاوناوان، چاوناوان، مگر منٛزٕ ییٚلہِ وۄنۍ قرض دار اوس یِوان، تٔمِس چھُ یِنُے، دُکاندار اوس یِوان، دَپان، وَلہٕ سا، مےٚ دِ ما چھُے پونٛسہٕ۔ دَپان اوس، وَلہٕ بہٕ دِمہٕ، أمِس اوس تھپھ کران، نِوان اوسُس دربارگاہِ محمد رسول اللہ۔ دربارگاہِ محمد رسول اللہ۔ عرض اوس کران، یا رسول اللہ، بہٕ پنُن مول موج حض لگے قربان، پنُن پان حض لوٚدُے بلایہِ میانہِ محبوٗبہٕ، ییٚمِس دِ حض پونٛسہٕ۔ ییٚمِس دِ حض پونٛسہٕ۔ بہٕ نَے زانٲنی، یہِ کُس چھُ؟ أمِس کِتھۍ پونٛسہٕ دار؟ دوٚپُس، میون مَے حض اوترٕ ماچھ، مےٚ ما ٲسۍ پونٛسہٕ، مگر تَمِکۍ پونٛسہٕ چھِم بقایا تھی، یا رسول اللہ۔ فرماوان سُہ نبی صٲب صحابین حُکُم دِوان، دِیوُس پونٛسہٕ، یہِ چھُ دیوانٕے گوٚمُت، یہِ چھُ میٲنِس محبتس منٛز دیوانٕے گوٚمُت۔ أمِس چھُنہٕ فِکرے تران، بہٕ اگر نِمہٕ وۄزُم تہٕ کٔمِس نِمہٕ۔ تہٕ بہرحال فرماوان، اَتھ عملہِ پٮ۪ٹھ اوس نبی صٲب بار بار مسکراہٹ کران۔ سبحان اللہ۔ نبی صٲب اوس اَتھ عملہِ پٮ۪ٹھ خۄش گژھان۔ اَکہِ طرفہٕ چھُ غریٖب، اَکہِ طرفہٕ چھُ غریٖب، طاقتھا چھُس نہٕ کینٛہہ، مال چھُس نہٕ کینٛہہ، پننیو تحفو، پننیو گفٹو سۭتۍ کرِ ہے خۄش رسول کریٖمس، کھیاونایہِ ہے تہٕ چاونایہِ ہے رسول کریٖمس، مگر تتہِ چھُ انان وۄزُم تُلۍ تُلۍ، مگر ییٚلہِ وۄنۍ أمِس واپس چھُ دیُن آسان، تٔمِس چھُ دِوان نبی صٲبٕے۔ تٔمِس چھُ انان نبی سٕنٛدِ بارگاہہِ منٛز، فرماوان زِ عملہِ پٮ۪ٹھ اوس نبی صٲب خۄش گژھان، یِہوٚے خوشی بنیو تٔمِس وجہ۔ نبی صٲبن فرموو، یہِ ہیٚکہِ اکھ عاشقٕے ٲسِتھ، یہِ ہیٚکہِ نہٕ بد اخلاق ٲسِتھ کینٛہہ، یہِ ہیٚکہِ عاشقٕے ٲسِتھ، یہِ ہیٚکہِ نہٕ گُستاخِ رسول ٲسِتھ۔